آس، تٔمۍ مور سُہ شال تٔتنٕے، بہٕ نیوٗنَس پانَس سۭتۍ تہٕ واتنوونَس پَنُن گَرٕ تہٕ کٔرنَم پَرؤرِش، یوٗت بوٚڑ واتنووُس بہٕ تٔمی شِکٲرۍ۔ پَتہٕ آو اَکہِ دۄہ تور ؤزیٖر، ییٚمہِ مُلکہٕ کِس بادشاہ سُنٛد ؤزیٖر، دوٚپنَس، "ہے، مےٚ چھُ بَچہٕ اَکھ ضوٚرَتھ، سُہ سوٗزِن مےٚ نِش۔" بہٕ اوٚنُس تٔمۍ ؤزیٖرَن تَتہِ تہٕ ترٛوونَس أمِس بادشاہَس نِش۔ یِہوٚے چھِ میٛٲنۍ کہانی۔ دَپان، ہُمۍ ییٚلہِ بوٗز، ہُمِس پھوٚٹ أچھو کِنۍ اوٚش لۄکٹِس أکِس۔ ییٚلہِ أمِس أچھو کِنۍ اوٚش پھوٚٹ، یہِ گوٚو دَوان دَوان تہٕ أمۍ کوٚر أمِس نالہٕ موت، دوٚپنَس، "میٛانہِ بایہِ، ژٕ چھُکھ مےٚ بوے، بہٕ چھُسے ژےٚ لۄکُٹ بوے، بہٕ چھُس سُے بوے، ژےٚ پَتہٕ ییٚلہِ ژٕ شالَن نیوٗکھ، تَمہِ پَتہٕ کیٛاہ کوٚر؟ میٛٲنِس مٲلِس گٔے گھبراہٹ، گٔے سٲنِس مٲلِس، بہٕ پیوس تٔمِس نَکھٕ پٮ۪ٹھ ؤسۍ، بہٕ گوس آبَس منٛز۔ بہٕ ییٚلہِ آبَس منٛز گوس، بہٕ کھوٚرُس بۄن گاڈٕ منٛز أکۍ، میٛٲنۍ پَرؤرِش تٔمی۔ مےٚ تہِ آو اوترٕ ؤزیٖرا کَپٲرۍ تام، أمِس بادشاہ سُنٛد، بہٕ اوٚنُس تٔمۍ، کوٚرنَس بادشاہَس نِش پیش، بادشاہ دربار تھوونَس۔ یہِ چھے میٛٲنۍ، بٕے چھُسے ژےٚ سُہ بوے۔ وۄنۍ چھَنہٕ یِمَن پَے مول کُس چھُ۔" دَپان چھِ کَتھے کَران تہٕ أنٛدرٕ کَنۍ چھِ یِہٕنٛز موج بوزان۔ أمۍ بوزمَژ یِم سارے کَتھٕ یِہٕنٛزٕ۔ ییٚلہِ أمۍ یِم بوزٕ یِم کَتھٕ، یِم وٕچھِن بارٕنۍ زٕ نالہٕ موت کَران، أمۍ کٔڑ أنٛدرٕ یہِ ہا یہِ دَو أنِن أنٛدرٕ اَمہِ خٲمہٕ منٛز کٔڑِتھ ٹٮ۪نٛٹہٕ منٛز، أمۍ رٔٹۍ یِم دۄنوَے بارٕنۍ نالہٕ مَتہِ۔ دوٚپنَکھ، "گوٚبرا، بٕے چھسو تۄہہِ سۄ موج، بٕے چھَس تٔمی سوداگرن بنٛد تھٲومٕژ۔" اچھا، یِمو پرٛزنٲو موج۔ موج پرٛزنٲو یِمو۔ دَپان، کٔرِہَس نالہٕ مٔتۍ تہٕ تُجِکھ تہٕ أنِکھ۔ دَپان، یِمو کوٚر بادشاہَس أتی پٮ۪ٹھ یہِ واتنووُکھ اور۔ بادشاہَس ووٚنُکھ، دوٚپہَس، "یِتھ کٔنۍ، یِتھ کٔنۍ چھُ مسلہٕ، ییٚمِس سۭتۍ چھُ یِتھ کٔنۍ، یِتھ کٔنۍ واقعہ پیش آمُت۔" یِمَن ما چھِ پَیی چھِ۔ دَپان، بادشاہَس ووٚن یِمو، دوٚپہَس، "یہِ ہسا ییٚمِس ژےٚ أسۍ رٲچھ تھٲیِتھ تَتہِ، تٔمِس ہسا چھُ یِتھ کٔنۍ، یِتھ کٔنۍ پیش واقعہ آمُت، مگر سۄ چھِ سٲنۍ موج، أسۍ چھِ تٔمۍ سٕنٛدۍ بَچہٕ۔" بادشاہَن ییٚلہِ یہِ سورُے واقعہ بوٗز، دوٚپُن، "ہتا یِمَے چھِ میٛٲنی بَچہٕ تہٕ یہِ چھِ میٛٲنی زَنان۔" دوٚپنَکھ، "کَتہِ چھِ؟" دوٚپہَس، "سۄ حظ أنۍ اَسہِ پانَس سۭتۍ، سۄ چھِ نیٚبرٕ کَنۍ۔" یِمو ییٚلہِ اَندَر ژٲنۍ، دَپان، یُتھُے أمِس پنٛنِس خانٛدارَس کُن نظر پیٚیہِ، تہٕ أمِس چھُنہٕ اوٚشُے رُکان، یہِ چھُ وَدان۔ ہُہ چھُ ہورٕ وَدان، یِمو پرٛزنوو نا، ہُمۍ پرٛزنوو زَنان، ہُمۍ پرٛزنوو خانٛدار۔ یِم چھِ وۄنۍ وَدان، ہُہ تہِ چھِ وَدان تہٕ یہِ تہِ چھِ وَدان۔ دَپان، بہرحال، أمۍ تُلۍ تہٕ رٔٹِن یِم پَنٕنۍ بَچہٕ نالہٕ مَتہِ۔ ییٚلہِ نالہٕ مَتہِ رٔٹِن، کٔرنَکھ مۄنہِ تہٕ میٖٹھۍ، دوٚپنَکھ، "بٕے چھُس تُہُنٛد سُہ مول۔" دَپان، یِمو کٔر کٲم، یُس یہِ سوداگر اوس، أمۍ دیُت بادشاہَن پنٛنٮ۪ن یِمَن سِپاہ سالارَن حُکُم، دوٚپنَکھ، "یہِ کٔرِہُن سا بنٛد۔" دَپان، کوٚرُکھ یہِ قٲد خانَس منٛز سوداگر بنٛد۔ دَپان، ییٚلہِ قٲد خانَس منٛز بنٛد کوٚرُکھ، صُبحَس لاش تُلُکھ، نیوٗکھ أکِس بٔڑِس مٲدانَس منٛز۔ دَپان، دیُت أمۍ یِمَن جلادَن حُکُم تہٕ أمِس دِژٕکھ پھٲسۍ سوداگرَس تہٕ مورُکھ سوداگر، کوٚرُکھ ختم۔ دَپان، ییٚلہِ سوداگر مورُکھ، دَپان، ییٚمہِ مُلکُک یہِ بادشاہ اوس، ییٚمہِ مُلکُک یہِ اصلی بادشاہ اوس، تَتھ مُلکَس منٛز ییٚمِس أمۍ حوالہٕ ٲس پَنٕنۍ بادشاہی کٔرمٕژ تٔمِس مُسافِرَس، دَپان، تٔمۍ اوس تَتھ مُلکَس منٛز تشدُد تُلمُت۔ کیٛاہ اوسُن تُلمُت؟ تشدُد۔ دَپان، تٔمۍ ٲس تَتھ مُلکَس صحیح خرٲبی کٔرمٕژ۔ دَپان، تَتِکۍ ؤزیٖرَن کیٛاہ کٔر کٲم؟ تَتِکۍ ؤزیٖرَن اوس تٔمِس زہر دیُتمُت۔ دَپان، تٔمۍ بوٚر اَکہِ دۄہ پیالَس منٛز زہر، ترٛیشہِ منٛز ہا، چایہِ منٛز ہا، دیُتنَس زہر، تِمو اوس سُہ بادشاہ ژھُنمُت مٲرِتھ۔ دَپان، تِمو ییٚلہِ بوٗز سون بادشاہ چھُ زِندَے، سُہ چھُ فلٲنی مُلکَس منٛز بادشاہی کران، تِم آیہِ تہٕ گٔنٛڈِہَس گُلۍ زٕ، دوٚپہَس، "ژٕ یِتہٕ واپس، ژٕ کر تہٕ پننِس مُلکَس بیٚیہِ بادشاہی۔ یُس ژےٚ مُسافِر تَمہِ دۄہ تٔمِس فقیٖرَس دِژٕتھ، یا تٔمِس مُسافِرَس دِژٕتھ پَنٕنۍ بادشاہی، تٔمۍ کوٚر یوٗت تشدُد تَتہِ، سُہ ہسا مور، تٔمِس دیُت اَسہِ زہر، سُہ کوٚر اَسہِ گانٛد صاف، تہٕ ژٕ یہِ سا واپس۔" دَپان، أمۍ بادشاہَن کٔر کٲم، اَننووُن سُہ شِکٲرۍ، اَننووُن سُہ گاڈٕ ہٕنٛز، تِمَن دیُتُن واریاہ انعام۔ تۄہہِ ہسا بچٲوٕ میٲنۍ بچہٕ زٕ۔ تِمن آو انعام دِنہٕ تہٕ ووٚتھ تہٕ گوٚو یہِ پننِس مُلکس منٛز بیٚیہِ واپس۔ دپان چھُ یہِ بادشاہ کران پننِس مُلکس منٛز تہِ بادشاہی وۄنۍ، تہٕ یہِ بادشاہ چھُ کران اتھ مُلکس منٛز تہِ وۄنۍ بادشاہی۔ میانیو دوستو، یہِ ٲس أزِچ دٔلیٖل۔ اَسہِ چھِ اُمید تۄہہِ آسہِ پسنٛد آمٕژ۔ انشاء اللہ الرحمن آسو اَکہِ دۄہ نہٕ کینٛہہ، بیٚیہِ دۄہ لایِو یِوان تۄہہِ سۭتۍ، تہٕ اکھ اکھ دٔلیٖل آسو تۄہہِ بوزناوان۔ تہٕ جلدی گژھو بیٚیہِ تہِ تُہنٛدِس خدمتس منٛز أسۍ بیٚیہِ تہِ اکھ مزٕدار کٲشِر دٔلیٖل ہٮ۪تھ حٲضِر۔ توٚتام ٲسِن اجازت۔ خدا حافظ۔